السلام علیکم ورحمۃ اللہ۔ امید ہے کہ آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ ہم بھی الحمدللہ بالکل ہی ٹھیک ہے۔ آج ہم بنائیں گے مٹن یخنی، جو ہر ایک کی فیورٹ ہوتی ہے۔ آج ہم وہی بنائیں گے۔ امید ہے کہ آپ کو آج کا ویڈیو بالکل ہی پسند آئے گا۔ آج ہم آپ کے ساتھ یہی مٹن یخنی ریسیپی شیئر کریں گے آپ کے ساتھ۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹاٹ۔ تَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕنٮ۪تھٕے ماز نیُمُت، یہِ چھِ اَسہِ تھوٚمُت اَصٕل پٲٹھۍ چھٔلِتھ۔ یَپٲرۍ کِنۍ لوگ اَسہِ پرٛیشَر کُکرَس منٛز آب، آب گوٚو گرم، أسۍ ترٛاوو وۄنۍ اَتھ ماز سۭتۍ۔ ماز ترٛوو اَسہِ اَتھ۔ أسۍ کَرو وۄنۍ اَتھ لِڈ بنٛد، دِموس پانٛژھ ٹُو شےٚ سِٹی۔ شےٚ سِٹیٖم لَجہِ اَتھ۔ أسۍ کَرو وۄنۍ اَتھ لِڈ اوپُن۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ ییٚکیٛاہ سافٹ گوٚمُت اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ زامُت دۄد۔ مِلاوُن أسۍ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ لوٚگ اَسہِ تیٖل، تیٖل گوٚو گرم۔ یَپٲرۍ چھُ اَسہِ گَنٛڈٕ اَکھ تھوٚمُت نِکرٲوِتھ، یہِ ترٛاووس بسم اللہ کٔرِتھ۔ گَنٛڈٕ گوٚو فرٛاے، أسۍ تُلون وۄنۍ یہِ۔ اَسہِ تھوٚو یہِ پھِرِتھ وۄنۍ۔ یَپٲرۍ کِنۍ لاگو أسۍ وۄنۍ أتھۍ بانَس منٛز ترٛاوو أسۍ یہِ زامُت دۄد۔ نُن چمچہٕ اَکھ ترٛاوو أسۍ اَتھ۔ کھَلَن چھِ اَسہِ اَتھ کَنٹِنیوٗ تھاوٕنۍ۔ اَتھ چھُ واریاہ خیال تھاوُن، یہِ گژھِ نہٕ پھَٹٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، دۄدَس آیہِ گرٛٮ۪کھ۔ أسۍ ترٛاوو اَتھ بسم اللہ کٔرِتھ بٕڈ ٲلہٕ تہٕ دالچیٖن۔ سَبٕز ٲلہٕ زٕ تہِ ترٛاووس۔ بیٚیہِ ترٛاووس رۄنٛگ تہٕ مَرٕژ۔ بسم اللہ۔ یَپٲرۍ کِنۍ ترٛاووس بیٚیہِ رُہن پیسٹ چمچہٕ اَکھ۔ دانہِ وَل پوڈَر چمچہٕ اَکھ تہِ ترٛاووس۔ میٖٹ مصالہٕ چمچہٕ اَکھ ترٛاووس۔ أسۍ مِلاوون وۄنۍ یہِ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاووس بسم اللہ کٔرِتھ یہِ ماز سۭتۍ۔ وۄنۍ یہِ ماز رَس چھُ، یِہوٚے ترٛاووس بسم اللہ کٔرِتھ۔ وۄنۍ ترٛاوو أسۍ یہِ، یُس اَسہِ گَنٛڈٕ اوس تھوٚمُت فرٛاے کٔرِتھ، بیٚیہِ اَمیُک بَگار۔ بسم اللہ۔ أسۍ ترٛاوو فُل نُن چمچہٕ اَکھ، پُدنہٕ پوڈَر چمچہٕ اَکھ تہِ ترٛاووس بسم اللہ کٔرِتھ۔ أسۍ تھاوو پٮ۪ٹھٕ اَتھ لِڈ توٚتام، یوٚتام اَتھ رَس مَٹہِ۔ أسۍ تُلو وۄنۍ اَتھ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، سٲنۍ یَکھٕنۍ چھِ گٔمٕژ بِلکُل تیار۔ بیٚیہِ چھِ ییٚکیٛاہ اَصٕل پٲٹھۍ مَٹیمٕژ تہِ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ ویٖڈیوَس منٛز بیٚیہِ أکِس ریسِپی منٛز۔ تب تک کے لیے اللہ حافظ۔